السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، بہٕ چھُس تُہُنٛد میزبان مشتاق۔ بہٕ چھُس تۄہہِ welcome کران بیٚیہِ اَکہِ لَٹہِ یَتھ فیس بُک پیجَس پٮ۪ٹھ۔ اگر نہٕ پیج سون فالو چھُ کوٚرمُت کِہیٖنۍ، پیج کٔرِو فالو۔ بیٚیہِ کٔرِو راہی مشتاق official channel, YouTube channel subscribe, تاکہِ یِم تہِ أسۍ نٔے ویٖڈیو کھالو، تِمَن ہٕنٛز اَپڈیٹ روزِ تۄہہِ میلان۔ وٕنکیٚنَس چھِ أسۍ کیرلاہَس منٛز۔ کیرلاہَس منٛز ہاوو أسۍ اِنشاءاللہ تۄہہِ یُس کتریو پَش چھُ کٔرِتھ مکانَن ییٚتہِ، واریاہَن مکانَن وٕچھ اَسہِ کتریو پَش کٔرِتھ۔ دوستو، اَکھ ہاوو تۄہہِ یہِ کتریو پَش تہِ، تہٕ بیٚیہِ چھِ کیمرا مینَس میٲنِس گُزٲرِش کہِ تُہۍ ٲسِو وٕچھان بیکَس یُس یہِ کُل چھُ، یہِ کیٛاہ کُل چھُ؟ یہِ چھُ جِناب کیلہٕ کُل اَسہِ۔ یہِ چھُ کیلہٕ کُل اَسہِ، یہِ چھُ کیلہٕ کُل۔ کینٛہہ آسَن نہٕ کینٛہہ دوست زانٲنی، یِم کٔشیٖرِ ہِنٛدۍ بٲے چھِ أسۍ۔ بیٚیہِ کَرو بہٕ أسۍ کیمرا مینَس گُزٲرِش تہٕ سُہ ہاوِ تۄہہِ یہِ حظ یہِ، یُس اَسہِ تۄہہِ ووٚنوُ کتریو پَش۔ ہاں دوستو، تۄہہِ ہووُ اَسہِ کتریو پَش تہِ۔ اِنشاءاللہ یہِ چھُ زبردست، یُس یہِ کتریو پَش چھُ ییٚتہِ نَس، کٔشیٖرِ منٛز آسہِ نہٕ کُنہِ جایہِ تہِ۔ یُس اَسہِ کیلہٕ کُلیُک وَنیٛاو، اَسہِ ہایو اَتہِ ژھوٚرُے کیلہٕ کُل۔ تَمہِ وَرٲے تہِ ہاوو أسۍ مٔزیٖد، چھِ کیمرا مینَس گُزٲرِش کہِ سُہ ہاوِ یِمَن وٕنکیٚنَس چھِ موٗجوٗد کیلہٕ لَجمَژ کیلہٕ کُلہِ۔ ہاں دوستو، أسۍ وٲتۍ بیٚیِس أکِس جایہِ، ییٚتہِ وٕنکیٚنَس اَسہِ نِش ایویلیبل چھُ، یُس یَتھ وَنان چھِ لیوٚمب، کٲشِر پٲٹھۍ یَتھ لیوٚمب چھُ وَنان، سُہ لیٚمبۍ کُل گوٚو أکیٛاہ۔ کیمرا مینَس چھِ گُزٲرِش، سُہ ہاوِ یِمَن میٛانٮ۪ن دوستَن، یہِ گوٚو لیٚمبۍ کُل اَکھ۔ ہاں دوستو، بیٚکِس أکِس جایہِ وٲتۍ أسۍ، أسۍ ہاوو اَکھ بیٛاکھ اَکھ کُل اَکھ، یَتھ وَنان چھِ اَمہٕ کُل حظ۔ اَمہٕ کُل چھُ مےٚ بیکَس، تُہۍ ٲسِو وٕچھٲنی، یہِ گوٚو حظ اَمہٕ کُل۔ یَتھ اَمہٕ چھِ وَنان کٲشِر پٲٹھۍ، یُس اَمہٕ کھٮ۪وان چھِ أسۍ، یہِ گوٚو کیرلاہَس منٛز اَمہٕ کُل حظ۔ ہاں دوستو، أسۍ وٲتۍ بیٚکِس أکِس جگہَس منٛز، یُس کیرلاہَسٕے منٛز چھُ۔ دوستو، تُہۍ ٲسِو بیکَس وٕچھٲنی کہِ ییٚتہِ چھُ اَکھ، یَتھ کھوپرٕ وَنو أسۍ، کھوپرٕ باغٕے چھُ ییٚتہِ۔ ییٚتہِ چھِ عنایت اَمچی، ییٚتہِ چھُ کھوپرٕ باغٕے۔ کیمرا مینَس چھِ گُزٲرِش کہِ سُہ ہاوِ یِمَن دوستَن، یہِ حظ گوٚو کھوپرٕ حظ۔ ہاں دوستو، وٕچھِو تُہۍ کھوپرٕ تہِ، بَڑٕ مَزٕ چھُ اَتھ کھوپرَس حظ۔ ییٚتہِ چھُ، اگر ایریاہَس منٛز وٕچھو، ییٚتہِ کیرلاہَس منٛز، ییٚتہِ چھُ کھوپرَے یوت حظ سٲرسٕے۔ اگر کٔشیٖرِ منٛز ژھانٛڈو، اَکھ دانہٕ تہِ بَنہِ نہٕ۔ دوستو، وٕچھِو تُہۍ کھوپرٕ تہِ، اگر ویٖڈیو پَسنٛد یی، تیٚلہِ کٔرۍزیو شِیر ویٖڈیو۔